السلام علیکم میرے عزیز طلباء و طالبات اور والدین حضرات، ساتویں جماعت کے، گورنمنٹ گرلز مڈل سکول ووڈی پورہ۔ چونکہ ہمارا لیسن پچھلے 3 دن سے جاری ہے، شکر گزاری، تو کل ہم نے اس کا اختتام کیا۔ آج کچھ الفاظ، معنی اور سوالات کے جوابات میں نے لکھ کے رکھے ہیں۔ آپ سے گزارش ہے میرے عزیز بچوں کہ آپ دھیان رکھیے اپنی کتاب کی طرف۔ یہ جو الفاظ اور معنی ہیں، ان کو بھی ذہن میں رکھنا تاکہ آپ کو سمجھ آئے گا کہ کس لفظ کا کیا معنی ہے۔ مثلاً پہلا لفظ ہے آپ کا شجر۔ شجر کہتے ہیں درخت کو، پیڑ، یعنی یِم تُہۍ کُلۍ وٕچھان چھِو، تِمن چھِ وَنان شجر۔ شجر چھِ وَنان کُلِس، سُہ دیودار کُل ٲسۍتن، سُہ ایٖری کُل ٲسۍتن یا کینٛہہ۔ جذب کرنا گوٚو چوٗسنا۔ زٔمیٖنہِ منٛز یِم زَن موٗل کُلِکۍ چھِ، یِم چھِ ژٕہان اَتہِ سرٛیٚہہ تہٕ معدنیات۔ سحاب چھِ وَنان بادلَس، اَبرَس۔ سیٖن ہا الف ہا بے، یہِ گوٚو اَبُر۔ سحاب معنی بادل۔ مکرر گوٚو دوبارہ، بیٚیہِ فرمٲیِو حظ۔ مکرر، مکرر فرمائیے، گوٚو بیٚیہِ ؤنِو حظ۔ نقشہٕ چھُو تۄہہِ پَتہ، یِتھ کٔنۍ نقشہٕ آسان چھُ، میپ آف انڈیا چھُ، باقٕے میپ چھِ یِوان اَسہِ تہٕ سُہ گوٚو نقشہٕ، تَمہِ سۭتۍ چھُ اِنسان سَمجھان کیٛاہ دٔلیٖل چھِ۔ محسن چھِ وَنان احسان کَرَن وٲلِس۔ فیض گوٚو فٲیدٕ تُلُن، نیکی کَرٕنۍ۔ اعتراف گوٚو تسلیٖم کَرُن۔ پیہم گوٚو لگاتار، مُسلسل۔ خُرم گوٚو خوش و شاد روزُن۔ حق کوش گوٚو سچائی کے لیے کوشش کرنے والا۔ معاوضہ گوٚو بدلہ، مزدوٗری۔ مثلاً کانٛہہ مزدوٗر کران چھُ دۄہَس مزدوٗرۍ، أمِس چھُ پٮ۪وان پَتہٕ اَمیُک معاوضہٕ دیُن۔ فراموش گوٚو بھوٗل کَرُن۔ أسۍ چھِ دَپان، ہے، یہِ چھُ فراموش، سخ فراموش، أمِس چھُنہٕ یادَے روزان۔ نگاہ چھِ وَنان نظر یُس أسۍ ترٛاوان۔ اچھا، آن گوٚو وقت، لمحہ، پل تہِ چھِ وَنان وقتَس۔ خندہ رویی گوٚو خوش مزاجی۔ یِم الفاظ معنی کٔرۍزیو یاد، کوٗشِش کٔرِو یِمَن پٮ۪ٹھ جملہٕ بناونَس۔ مثلاً، معاوضہ، مزدور نے مزدوری کی، اسے اپنا معاوضہ ملا۔ میں نے احمد کے لیے بہت کچھ کیا، مگر وہ فراموش نکلا۔ میری نگاہ میں سب کچھ ہے۔ یِتھَے کٔنۍ بنٲیِو کینٛہہ جملہٕ یِم تۄہہِ پتہ چھُو پانَس۔ اَمہِ پتہٕ گٔے سوالات کے جوابات۔ بادل سمندر کا احسان کس طرح چکاتے ہیں؟ اَبُر کِتھ کٔنۍ چھُ سمندرُک احسان ہٮ۪کان چُکٲیِتھ؟ چُکاوُن گوٚو، سمندر چھُ أمِس کران احسان، پتہٕ کیٛاہ چھُ اَبُر یورٕ کران؟ اَتھ چھُ سیوٚد سادٕ جواب۔ اَبُر ہسا چھُ، بہہ چھُ بنان، ایواپریشن چھِ گژھان، یہِ چھُ کھسان آسمان، پتہٕ چھُ اَتھ بہہ بنان، بہہ ییٚلہِ ہیوٚر گژھان چھُ، یہِ چھُ واتان أکِس آسمٲنی سطحس نِش، تَتہِ چھِ آسان ٹھنڈی، یہِ چھُ گژھان بیٚیہِ چینج کَتھ منٛز؟ آبَس منٛز۔ پَتہٕ چھُ اَسہِ روٗد کِس صوٗرتَس منٛز واپَس۔ یہِ چھِ اللہ تعالیٰ سٕنٛز مہربٲنی، اَتھ چھِ وَنان واٹر سایکل یا ایواپریشن، یُس تُہۍ وٕچھان چھِو گَرِ، اگر آبہٕ دیگ تھاوو أسۍ کُنہِ پٮ۪ٹھ، دِموس ہیٖٹ، اَتھ چھِ بہہ بَنان، سُے گوٚو ایواپریشن یا کنسنٹریشن، کنڈنسن۔ یہِ کنڈنسیشن تہِ گوٚو یی ایواپریشن، یہِ چھِ ہِش کتھا، یعنی آب کِتھ کٔنۍ چھُ جذب کران۔ سورج کی گرمی سے پانی بھاپ میں تبدیل ہو جاتا ہے، وہ ہوا میں مل جاتا ہے اور وہی بھاپ ہمیں بادلوں کی صورت میں پانی برساتا ہے۔ سمندرن ہُنٛد آب ہسا چھُ بنان بہہ، سُہ چھُ رلان ہوہَس سۭتۍ، سُے چھُ پتہٕ اَبُر بنان، سُہ اَبُر چھُ ترٛاوان اَسہِ آب اورٕ۔ اس طرح بادل سمندر کا احسان چکاتے ہیں۔ یِہوٚے گوٚو بادلن ہُنٛد سمندر سُنٛد احسان چُکاوُن۔ اَمہِ پتہٕ چھُ تۄہہِ دوٚیِم سوال۔ دوٚیِم سوال تُہُنٛد چھُ شُکر گُزاری۔ آدمی اگر احسان کا بدلہ نہیں چکاتا تو کم از کم اپنے محسن کے ساتھ کیا سلوک روا رکھتا ہے؟ تہٕ اَمیُک جواب چھُ دوٚیمہِ سوالُک، تُہٕنٛدِ دوٚیمہِ سوالُک جواب۔ جواب چھُ، وہ محسن کی مہربانی یاد رکھتا ہے، اس کے احسان دل سے فراموش نہیں کرتا۔ وہ ہمیشہ اپنے محسن کا احسان یاد رکھتا ہے۔ احسان کرنے والے کی عزت اور عقیدت کا خیال رکھتا ہے، یعنی انہیں فراموش نہیں کرتا ہے۔ یہِ زَن توٚرا فِکرِ؟ اَمہِ پَتہٕ چھِ کینٛہہ جُملہٕ تۄہہِ یِوان نثرَس منٛز۔ نظم چھِ کَرٕنۍ چینج اَسہِ نثرَس منٛز۔ یہِ چھِ نظم یُس اَسہِ پٔر۔ اگر صُبحَس یی ایٚگزامَس منٛز سوال، یہِ کٔرِو سا نثر تُہۍ چینج نثرَس منٛز۔ نثرَس منٛز کِتھ کٔنۍ چھِ أسۍ کَران چینج؟ مثلاً، کرتی ہیں جڑوں سے جذب پانی۔ یہِ ہسا چھُ موٗلو سۭتۍ کران جذب پانی۔ یہِ چھِ نظم، کرتی ہیں جڑوں سے جذب پانی۔ اَتھ کیٛاہ چھُ کَرُن؟ اَتھ چھُ بَناوُن نثر۔ نثر بَنہِ اَتھ یِتھ کٔنۍ، جڑوں سے پانی جذب کرتی ہیں۔ یِتھَے کٔنۍ یِیِو تۄہہِ دوٚیِم اَمیُک، واپس کر دیتی ہیں اس کو۔ یہِ چھِ نظم، واپس کر دیتی ہیں اس کو۔ ییٚلہِ یہِ بَناوو نثر، اَتھ وَنو أسۍ اس کو واپس کر دیتی ہیں۔ پَتہٕ چھُ تۄہہِ یِوان ترٛیٚیِم، برساتے ہیں بے شمار قطرے۔ برساتے ہیں بے شمار قطرے۔ اَتھ چھِ نثر بَناوٕنۍ، بے شمار قطرے برساتے ہیں۔ یہِ چھِ نظم، گرتا ہے سمندروں کے اندر۔ أسۍ لیکھو سمندروں کے اندر گرتا ہے۔ کرتا ہے قبول اس کے احسان۔ اَتھ لیکھو أسۍ اس کے احسان قبول کرتا ہے۔ پَتہٕ چھُ تۄہہِ بیٛاکھ سوال یِوان اَمہِ پَتہٕ تُہٕنٛزِ کِتابہِ منٛز، سمجھیے اور لکھیے، اس نظم کا خلاصہ لکھیے۔ وٕچھ سا، وۄنۍ چھُ اَسہِ ییٚمہِ نظمہِ ہُنٛد خُلاصہٕ لیکھُن۔ نظمہِ ہُنٛد خُلاصہٕ چھُ یِتھ کٔنۍ لیکھُن۔ اس نظم میں شاعر رب کریم کی عنایتوں کا ذکر کرتا ہے۔ رب نے زمین کو آباد شاداب کرنے کے لیے ایک ایسا نظام بنایا جسے پن چکر، واٹر سائیکل، واٹر ایواپوریشن کہتے ہیں۔ آسمان سے جو بارش گرتی ہے، سورج کی روشنی سے یہ پانی بھاپ میں تبدیل ہو جاتی ہے۔ بارش جب برستی ہے، دریاؤں، ندیوں کے ذریعے یہ سارا پانی سمندر میں گرتا ہے۔ سورج کی گرمی کی وجہ سے سمندروں کا پانی بھاپ میں تبدیل ہو جاتا ہے، جسے ایواپوریشن کہتے ہیں۔ یہ بھاپ اوپر آسمان میں ٹھنڈے ہو کر بارش کی صورت میں دوبارہ زمین پر برستی ہے۔ یہ سلسلہ جاری ہے، اسے واٹر سائیکل کہتے ہیں۔ اس کی وجہ سے ہماری زمین شاداب، آباد، سرسبز رہتی ہے اور زمین سے فصل اگتا ہے۔ یہِ گوٚو اَمیُک خُلاصہٕ۔ تہٕ لہذا یِم سوال زٕ ترٛےٚ مےٚ تۄہہِ، یہِ ہسا یہِ ووٚن، یِم چھِ نَیہِ سَرٕ یِم یاد کَرٕنۍ۔ سوالَن ہٕنٛدۍ جواب، الفاظن ہُنٛد معنی، یُس زَن بیٚیہِ مےٚ تۄہہِ کوٚرمو ییٚتٮ۪تھ یہِ اس نظم کا خلاصہ، یہِ کوٚر مےٚ ٹھیٖک پٲٹھۍ تۄہہِ، ییٖژہن تۄہہِ لایق اوس تیٖژہن کوٚرُم، اَتھ ہٮ۪کو باقٕے تشریح تہِ کٔرِتھ، مگر تۄہہِ لایق اوس ییٖژہن، ییٖژہن کوٚر مےٚ۔ یِم چیٖز کٔرۍزیو تُہۍ یاد پنٛنہِ کاپی پٮ۪ٹھ، سوال کاپی یُس آسان چھِ، رف کاپی یُس آسان چھِ، تَتھ پٮ۪ٹھ گژھن یِم چیٖز دۄہراوٕنۍ، تاکہِ تۄہہِ روزیو یاد۔ اِنشاء اللہ، اِنشاء اللہ، اَسہِ سپدو تقریٖباً سیلبس کمپلیٖٹ کٔرِتھ۔ ایگزامنیشن خٲطرٕ چھِ پریپریشن چلان۔ مٲہِرَن چھُ آمُت وَننہٕ، بَنٲیِو سا تُہۍ یِم کوسچن پیپر، لہذا روٗزِو تُہۍ تیار ایگزام خٲطرٕ تہِ، تہٕ توجہ دِیِو کِتابَن کُن۔ تُہٕنٛدٮ۪ن والدینَن چھُس بہٕ بیٚیہِ کران گُزٲرِش، بَچَن کُن دِیِو خاص خیال۔ بَچَن ٲسِو وَنان، کِتابہٕ کٔڑِو، اگر کُنہِ جایہِ کانٛہہ مُشکِل آسہِ، تَرِ نہٕ فِکرِ، اُستاد سٲنۍ چھِ حٲضِر آسان فونَس پٮ۪ٹھ، کُنہِ تہِ ساتہٕ ہیٚکِو تُہۍ ژیٖرۍ سُلہِ کُنہِ تہِ ٹایمہٕ فون کٔرِتھ GMS وڈی پورہ کٮ۪ن مٲہِر اُستادَن۔ اِنشاء اللہ الرحمن، تِم دِن برابر پراپر جواب۔ اگر تُہۍ 10 لَٹہِ تہِ پرٛژھِوکھ، تِم چھِ جواب دِنہٕ خٲطرٕ تیار۔ بذاتِ خود چھُس بہٕ تہِ تیار۔ تہٕ لہذا کانٛہہ پریشٲنی چھَنہٕ کینٛہہ۔ اللہ تعالیٰ تھٲوِنو تۄہہِ تہِ محفوٗظ، اَسہِ تہِ تھٲوِن محفوٗظ۔ اگر رہی زندگانی پھر بھی ملیں گے، انشاءاللہ کل دوبارہ ملاقات ہوگا۔